قرآنسٕے منٛز چھُنہٕ حض لیکھِتھ، "وننزل من القرآن ما هو شفاء ورحمة للمؤمنين۔" قرآن چھُ مےٚ نٲزِل کوٚرمُت مومنن خٲطرٕ شفا۔ دوٚپُن، مےٚ حض پوٚر سورہ فاتحہ، الحمد شریف۔ کیٛاہ؟ الحمد لله، الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. أما بعد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألف لام ميم. ذلك الكتاب لا ريب فيه هدى للمتقين. وقال النبي عليه الصلاة والسلام: إذا ظهر الزنا ظهر الفقر والمسكنة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم بالخير، وبك نستعين يا فتاح يا فتاح يا فتاح. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. بے حد حمد و ثنا ربِ ذوالجلالس کُن، ییٚمۍ پاک پروردگارن أسۍ با ایمان بنٲے۔ بے شمار درود و سلام بر ذات خیر الانام حضرت رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک، مقدس، مطہر، پاک، بابرکت ذاتِ اقدسس پٮ۪ٹھ۔ قرآن پاک ییٚلہِ أسۍ کھولان چھِ، گۄڈٕنٮ۪تھ چھُ شروع گژھان سورہ فاتحہ، چھُنہ؟ سورہ فاتحہس متعلق چھُنہٕ مےٚ کِہیٖنۍ وَنُن وٕنکٮ۪س۔ البتہ تَمہِ پتہٕ چھُ شروع گژھان سورہ بقرہ۔ سورہ فاتحہس متعلق وَنہٕ بہٕ اکھ نُقطہٕ۔ اَسہِ سارنٕے ہُنٛد ایمان یقیٖن چھُ، قرآن پاک چھُ شفا۔ کیٛاہ چھُ؟ یعنی اگر بہٕ دوٚیمٮ۪ن الفاظن منٛز وَنہٕ، یقیٖنٕچ چھُ ضروٗرت۔ کَمِچ؟ اگر، اللہ تعالیٰ بچٲیِن، کینسر پیشنٹس الحمد شریف یی پرنہٕ، تھوٚد وۄتھِ، مگر یقیٖن۔ کیٛاہ؟ بخاری شریفس منٛز چھُ، اکہِ ساتہٕ گٔے صحابہٕ صٲبن ہٕنٛز اکھ جماعت سفرس پٮ۪ٹھ، وٲتۍ أکِس جایہِ، جنگلس نزدیٖک ٲس بستی۔ دوٚپہکھ، جایہِ رژھا بنیا؟ تِم بستی وٲلۍ ٲسۍ رٔزیٖل خصلتٕے، دوٚپُکھ، نہ حض۔ صحابہٕ صٲبو ترٛوو نٮ۪برٕ کَنۍ جنگلس منٛز پڑاو، زمین اللہ کی ہے۔ اللہ تعالیٰ سُنٛد کرُن، یُس اتھ بستی منٛز سردار اوس اتھ قومس سٲرسٕے اورٕ، تٔمِس دِژ سرپھن ٹوٚپھ۔ ژھٲنٛڈۍ تِمو ڈاکٹر، طبیب، حکیٖم، علاجی چھُنہٕ کُنہِ۔ وۄنۍ دوٚپُکھ، وۄنۍ کیٛاہ سنا کرو؟ دوٚپُکھ، اَسہِ چھُ باسان، یۄس سۄ ٲدۍ جماعت آیے نا جایرس ژھانٛڈنہِ، تِمن اوس بٕتھیو تل تران فِکرِ، تِم چھِ نیک۔ کیٛاہ چھِ؟ اللہ اکبر۔ بعض موقعہٕ چھِ تِم یِوان، وہاں الفاظ کام نہیں کرتے، وہاں چہرہ کام کرتا ہے۔ دپان، بعض چہرے شفا بنتے ہیں۔ صحابہٕ صٲبن ہٕنٛدۍ چہرٕ ٲسۍ شفا۔ عبداللہ بن سلام چھُنا، سُہ اوس یہودی بوٚڑ عالم، پتہٕ کوٚرُن اسلام تہِ قبوٗل۔ تٔمِس ٲس زبردست نالیج، تورات ٲسٕس زبٲنی یاد۔ یعنی اگر ونو، صحابہٕ صٲبن منٛز اوس تٔمۍ سٕنٛدِ علمُک رعب دبدب۔ یہودی علومن پٮ۪ٹھ ٲسٕس نظر، کتابن پٮ۪ٹھ۔ عبداللہ بن سلام آو نبی صٲبس سۭتۍ ڈسکس کرنہِ، دپان، ڈسکس کوٚر مےٚ، مگر یُس مےٚ اسلام دٲخل گوٚو، وہ نبی کا چہرہ دیکھ کے اسلام دل میں داخل ہو گیا۔ دوٚپُکھ، ہیا، تِہنٛدۍ بٕتھۍ چھِ ونان، تِم چھِنہٕ اپزیرِ کینٛہہ، تِہنٛدۍ بٕتھۍ چھِ ونان، وہ اللہ والے ہے، یعنی تِم چھِ خۄداے سٕنٛدۍ۔ آے، صحابہٕ صٲبن ووٚنُکھ، ہتہٕ حظ، بے ادبی معاف، اَسہِ دِژ نہٕ جاے رژھا کینٛہہ، مگر اَسہِ ؤنۍ تو، اَسہِ پیوٚو سردار بٮ۪مار، تۄہہِ نِش کینٛہہ دوا؟ صحابہٕ صٲب گوٚو کھڑا، دوٚپنکھ، بِلکُل، یِتھ کٲٹھۍ تُلُن تھوٚد، تُہۍ ؤنِو بٮ۪مٲرۍ کۄس چھِ؟ یقیٖن اوس نا؟ سٲنۍ پٲٹھۍ نہٕ گۄڈٕ ٹیسٹ کرُن۔ تٔمۍ دوٚپُکھ، یۄس بٮ۪مٲرۍ چھَس، تٔمِس کیٛاہ بٮ۪مٲرۍ؟ دوٚپُس، سرپھٕ ٹوٚپھ۔ دوٚپُن، یہِ چھُنہٕ مسلہٕ کانٛہہ، تُہۍ أنِو یوٗرۍ، ییٚتھی تُلُن تھوٚد۔ یقیٖن۔ مطلب، أڑۍ پیٖر صٲب چھِ، تِمن چھُ صرف مہارت جِن کڑنس منٛز۔ کتھ منٛز؟ حالانکہ تِم تہِ چھِنہٕ وۄنۍ نیرنٕے۔ تِم تہِ چھِنہٕ کٲنٛسے نیران۔ دۄن ؤرین گژھان غٲب، دۄیہِ ؤرۍ یِوان بیٚیہِ۔ ٹھیٖک چھا؟ اثر ما روٗد؟ أڑۍ چھِ کران صرف سحر رد، أڑۍ چھِ صرف کلہٕ دٲدِس کران علاج، أڑۍ چھِ آل راؤنڈر، مگر اتھس منٛز نہٕ کِہیٖنۍ۔ میٲنۍ پٲٹھۍ، بہٕ چھُس پرٛٮ۪تھ کُنہِ پھوٚکھ دِوان، مگر اتھس منٛز نہٕ۔ مےٚ چھِ دَپان کانٛہہ دَنٛد دود، بہٕ چھُس دِوان پھۄکھ، کَلہٕ دود، بہٕ چھُس دِوان پھۄکھ۔ بہٕ چھُس دَپان قرآن پاک چھُ، دِمو پھۄکھ، شفا دیُن کَس کٲم؟ مےٚ دَپان کانٛہہ جِن، بہٕ چھُس دِوان پھۄکھ، کانٛہہ سحر، بہٕ چھُس دِوان پھۄکھ۔ بہرحال، پَتہٕ چھُنہٕ زیادٕ مُلاقات تہِ تِمَن سۭتۍ گژھان کینٛہہ، واللہ اعلم فرق کٔژَن چھِ گژھان، کٔژَن چھِنہٕ گژھان۔ تہٕ بہرحال، یقیٖن چھُ ضروٗرت۔ تِمو دوٚپُکھ، نہ حظ، تٔمِس ہے سرپھٕ ٹوٚپھ چھِ۔ صحابہٕ صٲبن ووٚنمُکھ، تُہۍ أنِوُن یوٗرۍ، بس، سُہ أنۍہُن تُہۍ یوٗرۍ، بس۔ اوٚنُکھ ہے سُہ شۄنٛگِتھ سردار۔ صحابہٕ صٲبن پوٚر کینٛہہ تام پھۄکھ دیُت نا، سُے ووٚتھ تھوٚد۔ یورٕ گوٚو پانے پکان پکان۔ یعنی اگر بہٕ دوٚیمٮ۪ن الفاظن منٛز ونہٕ، اورٕ اوٚنُکھ ڈانٛگن پٮ۪ٹھٕے۔ یورٕ کیٛاہ گوٚو؟ أمۍ صحابہٕ صٲبن ووٚن یِمن، ہے، وٕچھِو سا، فرق گٔیَس، دِیِو سا منہ مانگے انعام۔ تِمو دوٚپُس، کوٗتاہ؟ دوٚپنکھ، 30 ژھاوجہِ۔ کۭژاہ؟ امہِ پتہٕ آے یِم رسول اکرم صلی اللہ علیہ وسلمس نِش۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِتھ کٲٹھۍ آو واقعہ پیش۔ نبی اکرم صلی اللہ علیہ وسلم گٔے واریاہ خۄش، یعنی کہِ میانٮ۪ن سٹوڈنٹن منٛز چھا یُتھ قلندر تہٕ ییٚمۍ سرپھٕ ٹوٚپھ وول تھوٚد تُل۔ تَلہٕ یہِ ہٲیہُن مےٚ یہِ کُس چھُ۔ آ، صحابہٕ صٲب، ہتا ژھانڈان چھُ، ژھانڈان چھُ نبی کریم۔ سُہ تہِ آو خوشی سان۔ کیٛاہ حظ یا رسول اللہ صٲب؟ تَلہٕ مےٚ وَن گۄڈٕ ژےٚ کیٛاہ پوٚرُتھ؟ دوٚپُن، ہتا حظ، اَسہِ چھُنہٕ حظ رۄبَن قرآن دیُتمُت؟ قرآنسٕے منٛز چھُنہٕ حظ لیکھِتھ، وننزل من القرآن ما هو شفاء ورحمة للمؤمنين۔ قرآن چھُ مےٚ نٲزِل کوٚرمُت مومنن خٲطرٕ شفا۔ دوٚپُن، مےٚ حظ پوٚر سورہ فاتحہ، الحمد شریف۔ کیٛاہ؟ اللہ اکبر۔ یقینٕچ چھُ ضروٗرت۔ قرآن پاک چھُ شفا۔ کیٛاہ چھُ؟ یہِ پیٚو مےٚ سورہ شفاہس پٮ۪ٹھ یاد، بہرحال بہٕ پکہٕ برونٛٹھ کُن۔